سُہ چھُ دیُن نٮ۪نٛگلایہِ، تٔمِس گژھِ شُکر اَنُن اللہ تعالیٰ سُنٛد بجا۔ پروردگارا، دِتتھم کھٮ۪نہٕ۔ خبر بے شک۔ پگاہ ہٮ۪کا کھٮ۪تھ نہ ہٮ۪کہٕ کھٮ۪تھ۔ بے شک۔ پروردگارا، دِتتھم وٕنکٮ۪نس فلٲنی خوشی حٲصِل کرنہٕ۔ خبر پگاہ آسیا نہ یہِ نصیٖبس نہ آسیا۔ اَمہِ حساب سۭتۍ ییٚمِس قبر روٗد یاد، ییٚمِس وقتِ ٲخر روٗد یاد، ییٚمِس دۄدِ محشرُک یہِ حظ یہِ برابر سُہ اکھ منظر روٗد یاد، تَتہِ کیٛاہ آسہِ نہٕ کیٛاہ نہٕ آسہِ، تہٕ گویا تٔمۍ سٕنٛز زندگی ہٮ۪کہِ کامیاب گٔژھِتھ۔ ادروایز چھُ بہٕ وَنہٕ یی کہِ أسۍ چھِ غفلتس منٛز۔ اَسہِ چھُنہٕ تبدیٖلیہ یِوان کِہیٖنۍ تہِ نہٕ، اَسہِ چھُنہٕ سُہ فرقہ یِوان کِہیٖنۍ تہِ نہٕ۔ اَسہِ چھِ برابر، بہرحال یہِ چھُ اکھ غنیٖمت کہِ نمازٮ۪ن گٔے پابنٛد أسۍ۔ یہِ تہِ آسہِ غنیٖمت کہِ قرآن پاک آسو پران، أسۍ آسو تلاوت آسو کران۔ یہِ تہِ آسہِ غنیٖمت وۄنۍ کہِ ہے، أسۍ آسو نہٕ زیادٕ غٲبتہٕ کران کینٛہہ یا کٲنٛسہِ ہُنٛد یہِ حظ یہِ بُرٲیی بیان کران کینٛہہ تہِ نہٕ۔ یہِ تہِ آسہِ غنیٖمتٕے وۄنۍ کہِ أسۍ آسو نہٕ زیادٕ پنُن وقت ضایع کران کینٛہہ تہِ نہٕ۔ لیکن یُتُے یوت چھُنہٕ کٲفی۔ یوٚتام نہٕ مےٚ منٛز، تۄہہِ منٛز، ہر ذی حِس اِنسانَس منٛز یہِ اکھ احساس آسہِ، خاص کر مومِنَس، اکھ چھُ آسان غٲر مومِن، ییٚمۍ نہٕ پوٚرُے لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ بہرحال آمُت اللہ تعالیٰ ہن تَمی خٲطرٕ کوٚرمُت یہِ تَمہِ سۭتۍ۔ لیکن أسۍ یِمو دعویٰ کوٚرمُت چھُ، اَسہِ یِمو اَمہِ چیٖزُک یقیٖن چھُ کہِ نہ، اللہ تعالیٰ ہن سانہِ خٲطرٕ جنت تھوٚومُت، اللہ تعالیٰ ہن سانہِ خٲطرٕ برابر تَتہِ نعمژٕے نعمژٕ تھٲومٕژ، مگر تٔمۍ ووٚن نہ، یِم نعمژٕ چھُ تۄہہِ اورَے سۭتۍ اَننہِ۔ یہِ گاش چھُو تۄہہِ اورَے سۭتۍ اَنُن۔ یہِ خۄشحٲلی چھُ تۄہہِ اورَے سۭتۍ اَنُن۔ میٛانہِ آسیو تۄہہِ دَدٕ، اَدٕ ییٚمہِ قٕسمُک تُہۍ ٹھٔہرِو، تَمہِ قٕسمُک آسیو تَتہِ حوالہٕ کٔرِتھ سورُے کینٛہہ۔ یُس چیٖز مطلب دُنیا منٛز ٲس نہٕ پاتھن اَسہِ، لیکن تَتہِ واتہِ۔ یُس نہٕ کھیوٚن ییٚتہِ دُنیاہَس منٛز کھیوٚمتُے آسہِ، سُہ واتہِ تَتہِ۔ یُس نہٕ مٮ۪وٕ ییٚتہِ کھیوٚمتُے آسہِ، سُہ واتہِ تَتہِ۔ یُس نہٕ آرام ییٚتہِ کوٚرمُت آسہِ، سُہ آرام آسہِ تَتہِ۔ مگر یہِ کَوسٕے تَل آسہِ، ییٚلہِ یقیٖن آسہِ مےٚ تہٕ تۄہہِ سارنٕے اَتھ چیٖزَس پٮ۪ٹھ۔ ورنہ چھُ ووٚن مےٚ یِہوٚے کہِ دۄہَس نہٕ پَرٮ۪م نفلہٕ ہَتھا، راتَس روزِ زاگے، یُس زَن کَرٮ۪م قبوٗل یَتھا، نَتہٕ ہوٗن زَن پھیرَن آگے۔ گویا تٔمِس آسہِ نہٕ اَتھ معاملَس منٛز پوٗرٕ سُہ اطمینان کینٛہہ۔ وۄنۍ مےٚ چھُ بٔڑ سے بٔڑ گُزٲرِش اَکھ یہِ کَرٕنۍ کہِ اَسہِ منٛز گژھِ کم از کم نموٗنہٕ وٲلۍ، ییٚمِس فِکرِ تَرِ ہا ٹھیٖک پٲٹھۍ یہِ کہِ ہے، پوٚزُے پٲٹھۍ کہِ چھُنہٕ دُنیا ترٛاوُن، مےٚ چھُنہٕ ییٚتہِ روزُن ہمیشہ کینٛہہ تہِ۔ مےٚ چھُ اَکہِ نہ اَکہِ وقتہٕ دُنیاہَس رۄخصت کَرٕنۍ تہٕ آخرَتَس گژھُن۔ یہِ چھُ سُہ آخرت ییٚتہِ ہمیشہ چھِ۔ تَتہِ چھُنہٕ پَتہٕ واپَس یِنٕچ کانٛہہ یہِ حظ یہِ توقع ہی کینٛہہ۔ سُہ چھُ یی نہٕ اللہ تعالیٰ ہن ہُنٛد یِتھ پٲٹھۍ کیٛاہ پھیران واپَس۔ لہذا مےٚ چھا تَمہِ دایمہِ زِندگی خٲطرٕ کوٗشِش کَرٕنۍ کہِ مےٚ چھَنہٕ دُنیا پَتہٕ پَنُن پان لَتہٕ پَتہٕ کَرُن۔ مےٚ دُنیاہَس پَتَے سورُے کینٛہہ، یہِ تہِ گژھٮ۪م آسُن، ہُہ تہِ گژھٮ۪م آسُن، ہُہ دولت تہِ گژھٮ۪م آسٕنۍ، صحت تہِ گژھٮ۪م آسٕنۍ، دود تہِ گژھٮ۪م نہٕ آسُن کُنہِ قٕسمُک، عالیشان گژھٮ۪م آسٕنۍ۔ بہرحال چھُ یہِ ووٚن اللہ تعالیٰ ہن، یہِ چھُنہٕ تۄہہِ اختیار کینٛہہ، یہِ چھُ مےٚ اختیار۔ تُہۍ اگر ژھٲرِو تہِ، لیکن اگر بہٕ یژھٕ نہٕ دیُن، بہٕ دِمو نہٕ کینٛہہ تہِ۔ تُہۍ اگر کٔرِو کوٗشِش تہِ، تُہۍ اگر واریاہ یژھِو، لیکن یوٚتام نہٕ بہٕ یژھنو، توٚتام ہٮ۪کہٕ نہٕ کینٛہہ تہِ۔ تِکیٛازِ تَمی ووٚن کہِ میٛانہِ اِذنہٕ بغٲر، میٛانہِ حُکمہٕ بغٲر ہٮ۪کہِ نہٕ کُلیُک پوٚتُر تہِ ہیٚلِتھ کینٛہہ۔ سُہ پوٚتُر ییٚلہِ نہٕ ہیٚلہِ ہیٚکہِ، أسۍ کیٛازِ ہٮ۪کو دعویٰ کٔرِتھ کہِ نہ، أسۍ کیٛاہ کَرو وۄنۍ یَم جفا کشی، أسۍ کَرو وۄنۍ یوٗت؟ ہاں، البتہ تٔمۍ ووٚن، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ یہِ چھُنہٕ وۄنۍ تُہۍ بِہِتھ روٗزِو، دٔپِو، اَتھ وۄنۍ دِیِو سُہ پانَے أنِتھ۔ نہ، تۄہہِ چھِ کوٗشِش کَرٕنۍ، تۄہہِ چھِ اَمہِ خٲطرٕ تگدو کَرٕنۍ، تۄہہِ چھِ اَمہِ خٲطرٕ صُبحَس سُلہِ وۄتھُن، تَمہِ بعد نٮ۪ماز سۭتۍ ادا کَرُن، تَمہِ بعد کانٛہہ تہِ کٲم انجام دِنۍ، لیکن پَتہٕ چھُ دُنیا دٲری منٛز تہِ برابر برابر اَتھ منٛز شریٖک روزان۔ یہِ چھُنہٕ تُہۍ دٔپِو نہٕ سُہ ژھٕنہِ پٮ۪ٹھَے والِتھ، نہ، سُہ والہِ تٔمِس کیٛاہ خٲطرٕ، یُس کوٗشِش کَرِ، یُس اَمہِ خٲطرٕ تگدو کَرِ، یُس سَمجھِ کہِ نہ، مےٚ چھِ بَچَن تہِ پالٕنۍ، مےٚ چھُ پَلو تہِ لاگُن، مےٚ چھُ نٮ۪بر تہِ نیرُن، مےٚ گژھِ اَمہِ خٲطرٕ آسُن سورُے پانَس ہٮ۪کَتھ تہِ تہٕ تگدو تہِ کَرٕنۍ۔ وۄنۍ دَپہِ سُہ کہِ نہ، بہٕ کَتہِ روزٕ بِہِتھ، مےٚ دی سورُے کینٛہہ۔ نہ، اللہ تعالیٰ ہن ووٚن، بہٕ چھُس تۄہہِ وَنان، ربنا آتنا فی الدنیا حسنة۔ تُہۍ ٲسۍزیو دُنیہٕچ خوشحٲلی منٛگان، دُنیہٕچ رٕژَر منٛگان، لیکن دُنیا یوت نہٕ، وفی الآخرة حسنة۔ مگر یُس نہٕ آخرت مٔشرٲیِو ہُن، آخرت تھٲیزیو منٛز رٕژَر برابر، لیکن دُنیا تہِ کٔرۍزیو کامیاب کرنٕچ کوٗشِش۔ ہر أکِس زَنہِ یا زٔنِس چھِ آسان ذمہ دٲری پَنٕنۍ پَنٕنۍ۔ سُہ گژھِ نہٕ تَتھ ذمہ دٲری منٛز ذرا تہِ غفلت کَرُن۔ مطلب، أکِس زَنہِ یُس ذمہ دٲری چھےٚ، سُہ چھُ برابر پَنُن گَرٕ یُس چھُ، سُہ ہر رنٛگہٕ، ہر آسٲیِش گژھِ تَتہِ آسٕنۍ۔ یِنہٕ وول مرد یُس نٮ۪برٕ آسہِ، سُہ گژھِ تورٕ خۄش گژھُن کہِ نہ، لَژھ تہِ چھِ ڈٔوِتھ، پَلو تہِ چھٔلِتھ، کھیوٚن تہِ چھِ بَنٲوِتھ، اَتھ چھَنہٕ کانٛہہ کٔمی بیشی، اَتھ۔